سوال چھُ، آز چھُنہ رب عالم مٲلِک، یتھ دُنیاہُک چھُنہ مٲلِک، سُہ کیٛاہ چھُ قیامت کہِ دۄہُک مٲلِک؟ سُہ کیٛاہ چھُ أزیُک مٲلِک؟ دَپان، رب چھُ آز تہِ مٲلِک، رب چھُ ہر چیٖزُک مٲلِک۔ لیکن دُنیاہَس منٛز چھُ ربن دیُتمُت اختیار، چلو ژٕ وَن سا، یہِ چھِ وَنان، یہِ چھُ میون مکان، یہِ چھِ میٲنۍ زٔمیٖن، یہِ چھِ میون فیکٹری، یہِ چھُ میون گٲڑۍ، یہِ چھُ میون جہاز، یہِ چھُ میون باقٕے چیٖز۔ بظٲہِر وَنان، سۭتۍ نہٕ نِوان کٕہٕنۍ، سۭتۍ روزان سورُے ییٚتی۔ لیکن ظٲہری طور پر چھِ وَنان اِنسان، یہِ چھُ میون، ہُہ چھُ میون۔ بیٛاکھ اِنسان چھُنہٕ أمِس ہٮ۪کان ؤنِتھ کینٛہہ، نسا یہِ چھُ میون، چون چھُنہٕ یہِ کینٛہہ۔ لیکن ییٚلہِ زَن قیامُک دۄہ آسہِ، تِژھ گرن آسہِ نہٕ کٲنٛسہِ اِنسانَس کانٛہہ چیٖزٕے کینٛہہ۔ یہِ تہِ ہیٚکہِ نہٕ ؤنِتھ، یہِ چھُ میون۔ تِژھ گرن آسہِ رۄب سٕنٛدِ طرفہٕ پانَے اعلان، لمن الملک الیوم، آز ؤنۍ تو، آز کٕہٕنٛز حکوٗمتھا، آز کٕہٕنٛز ملکیتھا، آز چھا کانٛہہ مٲلِک؟ کانٛہہ دی نہٕ جواب، تِم دی رب العالمین پانے جواب، للہ الواحد القہار۔ آز چھُ رۄبے مٲلِک، آز چھُنہٕ کانٛہہ اَسہِ نِش۔ یُس زَن ظٲہری ملکیت ٲس، یہِ میون پَلو، یہِ چیٖز، ہُہ چیٖز، کچھ نہیں۔ اور سُہ قیامت دۄہ آسہِ، تَمہِ دۄہ آسان ننٛگے، پَلوُک مٲلِک تہِ آسہِ نہٕ کینٛہہ، پَلو تہِ آسہِ نہٕ بدنَس پٮ۪ٹھ لٲگِتھ کینٛہہ۔ کھۄرَن آسہِ نہٕ بوٗٹھ تہِ لٲگِتھ کینٛہہ، ننٛگے بدن اور ننٛگے جسم۔ ییٚلہِ نہٕ اَسہِ پَلو لاگنہٕ خٲطرٕ آسہِ، أسۍ کَمِکۍ مٲلِک آسو تَمہِ دۄہ؟ تو رۄبَن ووٚن، بہٕ چھُس تَمہِ دۄہُک مٲلِک، ییٚمہِ دۄہ کانٛہہ اِنسان کُنہِ چیٖزُک چھُنہٕ مٲلِک کینٛہہ۔ وٕچھ حظ، أسۍ چھِ ایٖمان اَتھ پٮ۪ٹھ۔ یہِ چھَنہٕ کینٛہہ، کٲفِرن ییٚلہِ آو وَننہٕ، مرنہٕ پَتہٕ چھُ دُبارٕ زِندٕ گژھُن، تِم لٔگۍ ٹیٖسنہٕ کَرنہِ، تِم لٔگۍ مذاق کَرنہِ۔ اچھا، أڑجَن آسہِ گوٚمُت سوٗر، پَتہٕ کِتھ کٔنۍ وۄتھو بیٚیہِ تھوٚد؟ یُس زَن قرآن ووٚن سورہ یاسیٖنَس منٛز، قالوا من يحيي العظام وهي رميم۔ ییٚلہِ أڑجَن سوٗر آسہِ گوٚمُت، کُس کَرِ تِمَن دُبارٕ زِندٕ؟ لیکن سون ایٖمان چھُ، ییٚلہِ أسۍ ایٖمان مفصل پَران چھِ، سَتَن چیٖزَن پٮ۪ٹھ چھِ ایٖمان اَنان أسۍ۔ آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى۔ تَمہِ پَتہٕ چھِ والبعث بعد الموت۔ مرنہٕ پَتہٕ چھِ أسۍ دُبارٕ زِندٕ گژھُن، اَتھ پٮ۪ٹھ چھِ اَسہِ ایٖمان اَنُن ضروٗری۔ تو یہِ مالکِ دوم، قیامت دۄہ گژھِ ضروٗر آسُن۔ دُبارٕ مرنہٕ پَتہٕ چھُ دُبارٕ زِندٕ گژھُن ضروٗری۔ مرنہٕ پَتہٕ دُبارٕ زِندٕ گژھُن چھُ ضروٗری۔ سوال یہِ، کیٛازِ مرنہٕ پَتہٕ دُبارٕ زِندٕ گژھُن ضروٗری؟ کیٛازِ چھُ؟ تو تَتھ چھُ جواب چھُ ضروٗری۔ کیٛازِ چھُ ضروٗری؟ تَلہٕ حظ وٕچھتو۔ دُنیاہَس منٛز اَسہِ یہِ کوٚر، رُت کوٚرا، غلط کوٚرا، دُنیاہَس منٛز ہیٚکی نہٕ کٲنٛسہِ اِنسانَس پوٗرٕ معاوضہٕ تٔرِتھ۔ مُمکِن چھُنہٕ دُنیاہَس منٛز دِمو نیکی ہُنٛد پوٗرٕ بدلہٕ۔ اور ییٚتہِ چھُنہٕ مُمکِن کینٛہہ بُرٲیی ہُنٛد سزا دِمو مُکمل۔ یا ہر غلط کرن وول یی غلطس منٛز رٹنہٕ، تس یی سزا دِنہٕ۔ تو ییٚلہِ زن دُنیاہس منٛز مُمکِنٕے چھُنہٕ کینٛہہ، ظٲلِم چھُ ظُلم کران، تس چھِنہٕ ہٮ۪کان رُکٲوِتھ کینٛہہ۔ مظلوٗم چھُ ظُلم قبوٗل کران، ظُلم برداشت کران، تس چھُنہٕ بِچٲرِس اِنصاف ہٮ۪کان بٔنِتھ تہِ کینٛہہ۔ اکھ اِنسان چھُ عبادت کران، رۄبس مانان، بیٛاکھ چھُ رۄبس اِنکار کران۔ اکھ اِنسان چھُ راتس شب بیدٲری کران، بیٛاکھ اِنسان کھرٛۄکھ کھٲلِتھ شۄنٛگان۔ اکھ اِنسان چھُ مال جمع کران، خۄداے سٕنٛزِ وتہِ منٛز خرچ کران، بیٛاکھ اِنسان چھُ لوٗٹھ تہٕ ژوٗر کران۔ یِم ہٮ۪کنا برابر ٲسِتھ؟ دُنیاہَس منٛز چھُ بظٲہِر پَکان برابر۔ اکھ دۄہ گژھِ آسُن یَتھ منٛز یُس ٹھیٖک کرن وول، أمِس گژھِ آسُن الگ انعام، اور یُس زَن غلط کرن وول، أمِس گژھِ آسُن الگ سزا۔ أتھۍ خٲطرٕ چھِ قیامتُک دۄہ۔ اگر بہٕ سادٕ زبٲنۍ منٛز سمجھاو، مثلاً آز چھِ لوٗکھ وَنان ایجوکیشن، تعلیٖم، سکوٗل، کالیج اور یونیورسٹی وغیرہ۔ یونیورسٹی منٛز چھِ بچہِ پران، کالجن منٛز چھِ بچہِ پران، سکوٗلن منٛز چھِ بچہِ پران۔ لیکن ہر سکوٗلس منٛز چھِ امتحان آسان، چاہے ؤریَس منٛز ٲسِن اکھ امتحان، زٕ ٲسۍتن یا ترٛےٚ ٲسۍتن، یا کم و بیش ٲسۍتن، ٹیسٹ چھِ آسان۔ اگر نہٕ امتحان آسہِ کینٛہہ، کم لُکھ پرن، لُکھ پرن نہٕ کینٛہہ، واریاہ کم بچہِ پرن۔ یہِ چھِ امتحانٕے یِمن پرناوان کہِ أسۍ وٕچھو تۄہہِ ترٛیٚیہِ ریٚتۍ تۄہہِ کوٗتاہ پوٚرمُت چھُ، شیٚیہِ ریٚتۍ کٔمۍ کۭژاہ محنت کٔرمٕژ چھِ۔ اور سکوٗل وٲلۍ تہِ پتہٕ یِتھَے کٔنۍ، یُس جان آسان پکان، تَس چھِ برٛونٛہہ کُن کھالان، یُس نہٕ پکان پرن وول آسہِ کینٛہہ، تَس چھِ پتھ ترٛاوان۔ یِہوٚے حال چھُ قیامت کہِ دۄہُک۔ أسۍ چھِ دُنیاہَس منٛز اعمال کَرٕنۍ رٕتۍ اور غلط کامٮ۪ن نِش چھِ بَچُن۔ یہِ کُس ہیٚکہِ بَچٲیِتھ اَسہِ؟ اَسہِ ہیٚکہِ اَکُے خوف بَچٲیِتھ، اَسہِ چھُ مَرنہٕ پَتہٕ یِمَن اعمالَن حِساب دیُن کہِ اگر اَسہِ رُت کوٚر، تَتہِ آسہِ اَسہِ رُت بدل رَٹُن۔ اگر اَسہِ غلط کوٚر، اَتھ پٮ۪ٹھ آسہِ اَسہِ سزا رَٹُن۔ اور سُہ آسہِ سُہ دۄہ، تِژھ گرٮ۪ن ہیٚکہِ نہٕ کانٛہہ اِنسان کَتھ کٔرِتھ کِہیٖنۍ، تِژھ گرٮ۪ن آسہِ مالِکِ یوم الدین، قیامُک دۄہ آسہِ۔ بہٕ چھُس نعوذ باللہ غلط کران، مےٚ چھُنہٕ کانٛہہ رَٹانٕے ییٚتہِ۔ بیٛاکھ اِنسان چھُ مُسلم رُت کران، تَس چھُنہٕ کانٛہہ انعامٕے دِوان کانٛہہ۔ اکھ ظٲلِم چھُ ظُلم کران، سُہ چھُ دندناتہِ پھِرٕ آسان، تَس چھُنہٕ کانٛہہ کینٛہہ کران۔ بیٛاکھ اِنسان چھُ بِچور مظلوٗم ظُلم رَٹان، برداشت کران۔ بھائی، اکھ دۄہ گژھِ آسُن یَتھ منٛز أمِس مظلوٗمَس اِنصاف دِمہو أسۍ، یَس ظٲلمَس دِمہو سزا، رُت کرن وٲلِس دِمہو رُت بدلہٕ، اور گُناہ کرن وٲلِس دِمہو کانٛہہ سزا۔ أتھۍ آو ونہٕ مالِکِ یوم الدین۔